اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد اُستاد محمد اکبر لون، ٹیٖچر، UPS Malbagh, ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ ٹاٹھیو بچو، أسۍ یُس سبق پران چھِ، اَتھ چھُ ناو ماجہِ ہُنٛد شاپ۔ اَتھ چھُ اَسہِ آز دوٚیِم پیراگراف پَرُن۔ یہِ چھُ گوٚبرو ژوٗرمہِ جمٲژ خٲطرٕ۔ پیج نمبر 56س پٮ۪ٹھ چھُ دوٚیِم پیراگراف۔ تُہۍ وٕچھِو، بہٕ پَرٕ، تُہۍ تھٲیِو توجہ اوکُن، غور سان بوٗزِو تُہۍ، تُہۍ پَتہٕ کٔرِو یاد۔ بوٗزِو سا گوٚبرو۔ دَپان پرٛانہِ زمانہٕ ٲس آفتاب تہٕ واو بارٕنۍ بارٕنۍ، بارٕنۍ بارٕنۍ تہٕ زوٗن ٲسٕکھ بیٚنہِ۔ یِم ٲسۍ دوٗر کتھ تام جایہِ زامٕتۍ۔ موج ٲسٕکھ بٕڈیمٕژ تہٕ مول اوسُکھ روومُت۔ خبر کتہِ اوسُکھ ماتامال۔ اکہِ دۄہ گٔیہِ تِم ماتامال سالس۔ اکہِ دۄہ گٔیہِ تِم ماتامال سالس۔ آفتابن تہٕ واون کھیو۔ آفتابن تہٕ واون کھیو یٔڈ بٔرِتھ سال۔ اما پوٚز، زوٗنہِ پیٚیہِ موج یاد۔ کیازِ کورٮ۪ن چھِ عام پٮ۪وان موج یاد۔ اما پوٚز، زوٗنہِ پیٚیہِ موج یاد۔ تٔمۍ کھیو، اوٚڑ تھووُن، اوٚڑ تھووُن۔ تٔمۍ کھیو، أڑ ہنا تھٲوٕن پھُٹ۔ تٔمۍ کھیو اوٚڑ تہٕ اوٚڑ ہن تھٲوٕن پھُٹجہِ گٔنٛڈِتھ ماجہِ کیُتھ۔ واپس یِنہٕ پیٚیہِ آفتابس تہٕ واوس اتھ پھُٹجہِ پٮ۪ٹھ نظر۔ واپس ییٚلہِ یِم واپس آیہِ، واپس یِنہٕ پیٚیہِ آفتابس تہٕ واوس اتھ پھُٹجہِ پٮ۪ٹھ نظر۔ زوٗنہِ دوٚپُکھ، "پھُٹٕج دِسہٕ۔" زوٗنہِ دوٚپُکھ، "پھُٹٕج دِسہٕ۔" زوٗنہِ موننکھ نہٕ کِہیٖنۍ۔ زوٗنہِ موننکھ نہٕ کِہیٖنۍ۔ ٲخٕر نیٖہس تِمو پھُٹٕج اتھٕ موٗرِتھ۔ ٲخٕر نیٖہس تِمو پھُٹٕج اتھٕ موٗرِتھ۔ گۄڈٕ کوٚرنکھ تٔمۍ زارٕ پار۔ گۄڈٕ کوٚرنکھ تٔمۍ زارٕ پار۔ "یہِ پھُٹٕج چھم ماجہِ کِژ۔ یہِ پھُٹٕج چھم ماجہِ کِژ۔" تِمو دوٚپہس، "مٲج چھِ بُڈٕ، سۄ چھَنہٕ سال کھٮ۪وان۔ مٲج چھِ بُڈٕ، سۄ چھَنہٕ سال کھٮ۪وان۔ أسۍ کھٮ۪مو ماجہِ ہٕنٛز ہن تہِ۔ أسۍ کھٮ۪مو ماجہِ ہٕنٛز ہن تہِ پانسَے۔" زوٗنہِ ہیوٚت وَدُن، زوٗنہِ ہیوٚت وَدُن، بُتھِ بُتھِ دِتِن، مگر کرِ ہے کیٛاہ؟ ہُمو بارنیو مۄکلو، ہُمو بارنیو مۄکلو ماجہِ ہٕنٛز ہن تہِ کھٮ۪تھ۔ گوٚبرو، یہِ اوس اَسہِ دوٚیِم پیراگراف، یُس اَسہِ دٔلیٖل ٲس وَنان نانۍ یِمَن بَچَن۔ دوٚپنَکھ، "بہٕ وَنمو تۄہہِ دٔلیٖل، تُہۍ تھٲیِو غور۔" تہٕ دَپان، آفتاب تہٕ واو ہسا درٛاو سالَس، یہِ ووٚننو تۄہہِ اَمہِ پَتہٕ کَنہِ۔ تہٕ ییٚلہِ یِم سالَس درٛاے، ماجہِ ووٚننَکھ، یِم ہسا ٲسۍ بارٕنۍ بارٕنۍ، زوٗن ہسا ٲسٕکھ بیٚنہِ۔ ییٚلہِ ہسا یِم ہسا ٲسۍ دوٗر کَتھ تام، یہِ ہسا یہِ زامٕتۍ۔ مٲج ٲسٕکھ واریاہ بٔڑ، مول اوسُکھ روومُت۔ خبر کَتہِ اوسُکھ ماتامال۔ دَپان، تِم ییٚلہِ سالَس گٔے، اَتہِ ییٚلہِ سالا والا کھیوٚوُکھ، وۄنۍ درٛاے واپَس۔ واپَس کیٛاہ کوٚرُکھ پَتہٕ؟ اَتہِ وٕچھ یِمو زوٗنہِ اَکھ پھُٹٕج اَکھ۔ ماز، یِتھ کٔنۍ ماز تُلان چھِ أسۍ کُنہِ لِفافَس منٛز۔ یِمو وٕچھ أمِس اَتھ منٛز ماز تہٕ دوٚپہَس، "یہِ کَمہِ خٲطرٕ چھُے؟" دوٚپنَکھ، "یہِ چھُ مےٚ ماجہِ خٲطرٕ۔" دوٚپہَس، "سُہ چھُ بوٚڑ، ژٕ کیٛاہ کھیٚیہِ؟ دِ یوٗرۍ۔" أمۍ موننَکھ نہٕ زوٗنہِ کینٛہہ۔ یِمو نیٖہَس اَتھٕ موٗرِتھ۔ کیٛاہ نیٖہَس؟ اَتھٕ موٗرِتھ۔ تہٕ کھیٚیَکھ یہِ یہِ مازٕہن دِ۔ تہٕ زوٗن لٔج بُتھِ بُتھِ دِنۍ، کَرِ ہے کیٛاہ؟ یِمو مۄکلوو ییٖتِس کالَس یہِ کھٮ۪تھ۔ پَتہٕ وٕچھو أسۍ اَمہِ بۄن کُن بیٚکِس پیراگرافَس منٛز، پَتہٕ کیٛاہ چھِ موج یِمَن وَنان۔ تہٕ اَمہِ مٔزیٖد وٕچھو أسۍ بۄن کُن، یِمَن چھا یہِ بد دُعا کَران، یِمَن کیٛاہ دٔلیٖل چھِ یہِ وَنان، سُہ پَرو أسۍ بیٚکِس پیراگرافَس منٛز۔ یہِ پیراگراف کٔرِو تُہۍ یاد، بیٚیہِ لیکھِو پَنٕنہِ کاپی پٮ۪ٹھ۔ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔